السلام علیکُم، اُمید چھَم تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، رَب تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ اَکھ خاص ریسِپی ڈیٹٕس۔ ڈیٹسَن ہٕنٛز۔ تَمہِ خٲطرٕ نی اَسہِ یِم کھٔزٕر ییٚتٮ۪تھ، بیٚیہِ نیوٗ اَسہِ یہِ ڈرٛاے فرٛوٗٹ، بیٚیہِ نیوٗ اَسہِ یہِ کھوٗپرٕ پیسٹ۔ یِم کَرو أسۍ ییٚتٮ۪تھ کَٹ۔ آنٛچہِ کَڑو أسۍ اَتھ نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ کَڑِ ییٚتٮ۪تھ یِم آنٛچہِ نٮ۪بَر اَتھ۔ یِمَن چھِ یِتھَے پٲٹھۍ یہِ ڈرٛاے فرٛوٗٹ بَرُن منٛز، اَکہِ اَکہِ ساروِیَن۔ اَتھ اوس اَسہِ گۄڈٕنٮ۪تھٕے تھوٚومُت پیسٹ بَنٲیِتھ، لۄکُٹ لۄکُٹ کٔرِتھ۔ یَتھ کَرو أسۍ ییٚتٮ۪تھ یِم ٹُتھ پِن سۭتۍ زَد، ترٛاوو أسۍ یَتھ منٛز یہِ۔ یہِ اوس اَسہِ چاکلیٹ نِمُت اَتٮ۪تھ، اَتھ اوس اَسہِ میلٹ کوٚرمُت گۄڈٕنٮ۪تھٕے۔ یہِ چھُ پٮ۪وان چاکلیٹ ترٛاوُن گرم آبَس منٛز، یہِ چھُ پانَے گژھان میلٹ۔ پَتہٕ چھُ پٮ۪وان کُنہِ ٹُتھ پِن سۭتۍ یہِ ڈُباوُن أتھۍ منٛز، کَرُن کوٹ۔ تُہۍ ہیٚکِو وٕچھِتھ یِتھَے کٔنٮ۪تھ اَمی طریٖقہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ اَمہِ ٹُتھ پِک منٛز کَرُن۔ یا ہیٚکِو تُہۍ چَمچہٕ سۭتۍ تہِ کٔرِتھ۔ اَمی طریٖقہٕ چھُ یہِ کَرُن۔ تُہۍ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے۔ اِنشاء اللہ لَگیو تۄہہِ یِمَن مَزٕ اَصٕل۔ کُنہِ ساتہٕ چھِ بَچہٕ کَران ضِد، کانٛہہ تہِ چیٖز أنِو اَسہِ، تہٕ گَرِ اگر بَناوو پنٛنہِ اَتھٕ سۭتۍ، سُہ گوٚو واریاہ اَصٕل۔ بَچہٕ گژھن زیادٕ بازر چیٖزو نِش تھاوٕنۍ دوٗرٕے۔ گَرِ گژھِ دیُن پنٛنہِ اَتھٕ سۭتۍ بَنٲیِتھ، کیٛازِ تِم چھِ آسان واریاہ زیادٕ اَصٕل۔ سُہ چھُ آسان پنٛنہِ اَتھٕ سۭتۍ بَنومُت۔ اَتھ چھَنہٕ آسان مِلاوَٹھ کِہیٖنۍ، یہِ چھُ آسان پنٛنہِ اَتھٕ سۭتۍ بَنومُت۔ وۄنۍ چھُ ییٚتٮ۪تھ اَسہِ یُس یہِ اَسہِ کھوٗپرٕ پیسٹ اوس نِمُت، یِم کٔرٕکھ أسۍ ڈیٖپ أتھۍ منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن گژھِ یہِ سٲرسٕے یُن مَتھنہٕ۔ تھاووکھ أسۍ یِم پلیٹَس منٛز۔ یِتھَے پٲٹھۍ چھِ یِم سٲری کَرٕنۍ۔ بیٚیہِ ترٛاووس پٮ۪ٹھٕ یہِ ڈیکوریشن خٲطرٕ یہِ ڈرٛاے فرٛوٗٹ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن چھُ گوٚمُت واریاہ زیادٕ مَزٕ۔ وۄنۍ تھاوو أسۍ یہِ فرٛجَس منٛز 5-10 مِنَٹ، تاکہِ یِم گژھن تھوڑا ہارڈ۔ ییٚتنَس کَروکھ أسۍ یِم کَٹ، کَروکھ چیک۔ واو، ماشاء اللہ، ماشاء اللہ، یِمَن چھُ گوٚمُت واریاہ زیادٕ ٹیسٹ۔ تُہۍ تہِ کٔرۍزیو ضروٗر اَکہِ پھِرِ یہِ، تُہۍ تہِ کٔرۍزیو یہِ ریسِپی ٹرٛاے۔ أتھی سۭتۍ کَرو أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔ اگر تۄہہِ یہِ سون ویٖڈیو پَسنٛد آسیو آمُت، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔